السلام علیکم دوستو، بہٕ چھُس فیاض احمد، ڈپٹی سرپنچ لیسر رفیع حلقہٕ یِوان ڈُنڈوسا. یُس یہِ مِسٹر کشمیری چھُ، أمِس کران یِہے رپورٹ، أمِس دپان یِہے ویٖڈیو مہ کھال میٲنۍ کِہینۍ، کیاہ یہِ میون ویٖڈیو مہ کھال کِہینۍ. یُس یہِ میٖڈیا سۭتۍ کران گُزٲرِش، تمام پنٕنٮ۪ن نفرن چھُ کران گُزٲرِش، أمِس ونان أمِس دِیو سا کاپی رایٹ. یُس یہِ مِسٹر کشمیری چھُ أمِس دِیو کاپی رایٹ، کیازِ یہِ ہسا چھُ اگر بہٕ یورٕ ویٖڈیو چھُس کھالان، وُنہِ چھِ مےٚ کھالنے آسان، أمِس چھِ آسان کھٲلۍ مٕتۍ تِم ویٖڈیو، یہِ ہسا چھُ کران پرابلِم. مہربٲنی کٔرِو کٲم، أمِس دِیو سا رپورٹ تُہۍ. اگر أمِس رپورٹ دِیو تیٚلہِ نیرِ واریاہ بہتریٖن.